دٔپِو، ییٚلہِ ولی سٕنٛز ذِکِر کرو، ییٚلہِ تٔمۍ سٕنٛدِ ذِکرِ سۭتۍ مُشکِلاتن حل بنہِ، ولی سٕنٛدِ سۭتۍ کیٛازِ بنہِ مُشکِلاتن حل؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تۄہہِ چھُو نہٕ شاید کتھ یِوان سمجھ کینٛہہ۔ محمد بن یونس فرماوان رحمت اللہ علیہ، محمد بن یونس تابعی فرماوان، وما رأیت، سورُے دارمدار کتھ پٮ۪ٹھ؟ فرماوان، وما رأیت للقلب انفع من ذکر الصالحین۔ دپان، مےٚ وُچھ نہٕ کائناتس منٛز کٕہٕنۍ چیٖز تیُتھ نفع دِوان دِلس۔ کتھ؟ دِلس۔ دِلس وُچھ نہٕ مےٚ کائناتس منٛز کٕہٕنۍ چیٖز تیوٗتاہ نفع واتناوان، یوٗتاہ نفع دِلس چھِ واتناوان اولیاء اللہن ہٕنٛز ذِکِر۔ اولیاء اللہن ہٕنٛز ذِکِر۔ دوستو، أتھۍ پٮ۪ٹھ سمجھٲیِو تُہۍ مےٚ زٕ چیٖز۔ اکھ چیٖز کوٚر مےٚ تُہنٛدِس خدمتس منٛز عرض کہِ دیٖن، دُنیا تہٕ ٲخرت۔ دیٖن چھُ سورُے تقویٰ۔ دیٖن کیٛاہ چھُ سورُے؟ تقویٰ۔ اَسہِ کیٛاہ درٛاو نتیٖجہٕ؟ تقوہٕچ کانہٕ کم چھِ؟ اولیاء۔ گوٚو تقواہس منٛز تہِ کٕہٕنۍ محتاج أسۍ؟ اولیاء۔ تقواہس منٛز کمن ہُنٛد حاجت اَسہِ؟ ؤنِو بڑِ۔ اولیاء۔ اولیاء اللہ۔ اور یہِ چھُ میلاد النبی کانفرنس۔ پرٛٮ۪تھ کانٛہہ ولی یُس اُمتس منٛز آسان چھُ، سُہ چھُ آسان نبی سُنٛدُے معجزٕ۔ ییٚلہِ ولی سٕنٛز گٔے ییٖژاہ ضروٗرت، نبی سٕنٛز کۭژاہ ضروٗرت آسہِ؟ تۄہہِ چھا توجہ کِنہٕ نہ؟ گوٚو، اکھ چیٖز کوٚر اَسہِ عرض، تقواہس منٛز، دیندٲری منٛز، پرہیزگٲری منٛز چھِ اَسہِ ضروٗرت کمن ہٕنٛز؟ اولیاء کرامن ہٕنٛز۔ دوٚیِم چیٖز کوٚر مےٚ أتھۍ تحت عرض، سُہ گوٚو یہِ کہِ یِہُنٛد صحبت اگر نہٕ آسہِ، یِہٕنٛز ذِکِر تہِ اگر آسہِ، ؤنِو، یِہٕنٛز ذِکِر۔ ؤنِو حظ بڑِ۔ ذِکِر۔ اگر یِہٕنٛز ذِکِر تہِ آسہِ، تتھ منٛز تہِ چھُ نفع۔ شاباش، تتھ منٛز تہِ چھُ نفع۔ یِہٕنٛز ذِکِر چھِ پرٛٮ۪تھ کُنہِ دٲدِس دوا۔ وۄنۍ یِیِو تُہۍ دوٚیمہِ کتھِ کُن۔ دُنیاہس منٛز تہِ چھِ أسۍ یِمن کُن محتاج۔ دُنیاہس کُن تہِ چھِ أسۍ یِمن محتاج۔ دُنیاہس منٛز تہِ چھِ أسۍ یِمن کُن محتاج۔ تُہۍ ؤنِو کِتھ پٲٹھۍ؟ حدیث مبارک۔ یہِ چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ روایت کران۔ مگر یہِ بوٗزِو۔ بوٗزِو ما کِنہٕ نہ؟ بس بالکل مہربٲنی کٔرِتھ مۄختصر وقتس منٛز کرٕ بہٕ بیان۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، فرمو رسول رحمت، یہِ حدیث چھُ امام ابو نعیمن حلیۃ الاولیاء منٛز درج کوٚرمُت۔ یہِ حدیث چھُ امام دیلمین مسند الفردوس منٛز درج کوٚرمُت۔ یہِ حدیث چھُ امام عجلونی کشف الخفاء منٛز درج کوٚرمُت۔ عبداللہ بن مسعود فرمان، ان للہ فی الخلق 300 قلوبهم علی قلب آدم۔ توجہ۔ فرمان، خدایس چھِ 300 بندٕ۔ کٔژ؟ 300۔ تۄہہِ چھو شاید نِندٕر کھژان۔ 300۔ جگرو، جواب دِیِو، تُہۍ کیٛازِ چھِو منٛدچھان؟ بہٕ چھُس خۄش گژھان اَمہِ سۭتۍ، اَمہِ سۭتۍ ہیٚچھِو۔ کٔژ بندٕ چھِ خۄدایس؟ تِمن 300 بندن ہُنٛد دِل چھُ آدم علیہ السلام سٕنٛدِس دِلس تابع۔ سبحان اللہ۔ کٔمۍ سٕنٛدِس؟ آدم علیہ السلام۔ یِم کٔژ چھِ؟ کتھ اُمتس منٛز؟ نبی سٕنٛدِس اُمتس منٛز، یتھ اُمتس منٛز۔ حضور چھِنہ فرماوان، یِم کٔژ بندٕ چھِ؟ یِہُنٛد دِل کٔمۍ سٕنٛدِس دِلس تابع چھُ؟ یِم کتھ اُمتس منٛز چھِ؟ نبی سٕنٛدِس اُمتس۔ یِم چھِ 300۔ توجہ۔ وللہ تعالی فی الخلق 40 قلوبهم علی قلب موسیٰ۔ خۄدایس چھِ 40 بندٕ۔ کٔژ؟ 40۔ 300 چھِ الگ، 40 چھِ الگ۔ یِمن 40 ہُنٛد دِل چھُ موسیٰ علیہ السلام سٕنٛدِس دِلہِ مُبارکس تابع۔ سبحان اللہ۔ یِم کٔژ چھِ؟ 40۔ 40، یِم چھِ خاص، یِم چھِنہٕ عام۔ وللہ تعالیٰ فی الخلق سبعة قلوبهم علی قلب ابراہیم۔ خۄدایس چھِ 300 علاوٕ، پتہٕ 40 علاوٕ ستھ بندٕ۔ ستھ بندٕ۔ ستھ۔ تِمن ستن ہُنٛد دِل چھُ ابراہیم علیہ السلام سٕنٛدِس دِلہِ مُبارکس تابع۔ اللہ۔ کٔژ گروپ گٔے؟ ترٛےٚ۔ گۄڈٕنیُک، آدم۔ دوٚیِم، 40۔ ترٛیٚیِم۔ گۄڈٕنِکٮ۪ن ہُنٛد دِل کس سٕنٛدِس دِلس تابع؟ 40 ہٕنٛدۍ دِل کس دِلس تابع؟ ستن ہٕنٛدۍ دِل کتھ دِلس تابع؟ یہِ چھُ حدیث حض، توجہ۔ وللہ تعالیٰ فی الخلق خمسة قلوبهم علی قلب جبرائیل۔ خۄدایس چھِ پانٛژھ بندٕ۔ کٔژ؟ تِمن پانٛژن ہُنٛد دِل چھُ تابع جبریل علیہ السلام سٕنٛدِس دِلس۔ یِم کٔژ چھِ؟ یُس تُہۍ ونان چھِو اولیاہن منٛز ابدال، اقطاب، اغواث، نجبا، نقبا، یِم اصطلاحات اگر چھِ پتہ، لیکن یِمن ہٕنٛز بُنیاد ترٛٲو پانے جناب محمد رسول اللہ۔ 300، 40، ستھ، پانٛژھ۔ 300 ہٕنٛدۍ دِل آدم علیہ السلام سٕنٛدِس دِلہِ مُبارکس تابع۔ 40 ہٕنٛدۍ دِل موسیٰ علیہ السلام سٕنٛدِس دِلہِ مُبارکس تابع۔ ستن ہٕنٛدۍ دِل ابراہیم علیہ السلام سٕنٛدِس دِلہِ مُبارکس تابع۔ پانٛژن ہٕنٛدۍ دِل جبریل علیٰ نبینا علیہ السلام۔ جبریل علیہ السلام سٕنٛدِس دِلہِ مُبارکس۔ نِندٕر ما کھٔژوٕ؟ توجہ۔ وللہ تعالیٰ فی الخلق ثلاثة قلوبهم علی قلب میکائیل۔ خۄدایس چھِ ترٛےٚ بندٕ۔ کٔژ؟ ترٛےٚ بندٕ۔ تِمن ترٛٮ۪ن بندن ہٕنٛدۍ دِل چھِ تابع میکائیل علیہ السلام سٕنٛدِس دِلس۔ کس سٕنٛدِس؟ میکائیل۔ توجہ۔ وللہ تعالیٰ فی الخلق واحد۔ خۄدایس چھُ اکھ بندٕ۔ کٔژ؟ اکھ۔ قلبہ علی قلب اسرافیل۔ تٔمۍ سُنٛد دِلہِ مُبارک چھُ تابع اسرافیل علیہ السلام سٕنٛدِس دِلہِ مُبارکس۔ 300، 40، ستھ، پانٛژھ، ترٛےٚ، اکھ۔ 300 ہٕنٛدۍ دِل کتھ دِلس تابع؟ 40 ہٕنٛدۍ دِل کتھ دِلس تابع؟ ستن ہٕنٛدۍ دِل کتھ دِلس تابع؟ پانٛژن ہٕنٛدۍ دِل کتھ دِلس تابع؟ حضرت جبریل علیہ السلام۔ ترٛٮ۪ن ہٕنٛدۍ دِل کتھ دِلس تابع؟ میکائیل علیہ السلام۔ أکۍ سُنٛد دِل کتھ دِلس تابع؟ یہِ بنیو نیٹ ورک۔ یہِ گوٚو اَسہِ ثٲبت، تقواہس منٛز چھِ أسۍ اولیاء اللہن محتاج۔ اب دیکھیے دنیا میں کس طرح ولی کا سایہ ملتا ہے۔ اور ہر ولی کا سایہ نبی کا سایہ ہوتا ہے۔ فرماوان، فَإِذَا مَاتَ الْوَاحِدُ أَبْدَلَ اللَّهُ مَكَانَهُ مِنَ الثَّلَاثَةِ۔ ییٚلہِ ہُہ اکھ چھُ دُنیا منٛز نیران، کٔژ؟ اکھ۔ اکھ۔ خۄداے چھُ ترٛیٚیو منٛز تُلان أکِس، تھاوان تٔمۍ سٕے جایہِ۔ ترٛیٚیو منٛز تُلان أکِس، تھاوان تٔمۍ سٕے جایہِ۔ وَإِذَا مَاتَ مِنَ الثَّلَاثَةِ أَبْدَلَ اللَّهُ تَعَالَى مَكَانَهُ مِنَ الْخَمْسَةِ۔ ییٚلہِ ترٛیٚیو منٛز چھُ اکھ نیران، خۄداے چھُ پانٛژو منٛز تُلان تہٕ تھاوان تٔمۍ سٕے جایہِ۔ ییٚلہِ اکھ نیرِ، خۄداے کٔژو منٛز تُلان؟ ترٛیٚیو منٛز۔ تھاوان۔ ییٚلہِ ترٛیٚیو منٛز نیرِ، خۄداے کٔژو منٛز تُلان؟ پانٛژو منٛز۔ تھاوان أمۍ سٕنٛزِ جایہِ۔ وَإِذَا مَاتَ مِنَ الْخَمْسَةِ أَبْدَلَ اللَّهُ تَعَالَى مَكَانَهُ مِنَ السَّبْعَةِ۔ ییٚلہِ پانٛژو منٛز چھُ نیران کانٛہہ، خۄداے چھُ تُلان کٔژو منٛز؟ دوستو، یہ دیکھو، یہ ایک نظام چل رہا ہے۔ یہِ چھُ اکھ باطنی نظام۔ خۄداے چھُ تُلان ستو منٛز اکھ، تھاوان أمۍ سٕنٛزِ جایہِ۔ وَإِذَا مَاتَ مِنَ السَّبْعَةِ أَبْدَلَ اللَّهُ تَعَالَى مَكَانَهُ مِنَ الْأَرْبَعِينَ۔ ییٚلہِ ستو منٛز تہِ چھُ نیران اکھ، خۄداے چھُ تُلان 40 منٛز اکھ، تھاوان أمۍ سٕنٛزِ جایہِ۔ کٔژو منٛز؟ 40 منٛز۔ أکۍ سُنٛد پوسٹ چھُنہٕ خٲلی دِوان تھاونہٕ کینٛہہ۔ ترٛٮ۪ن چھُنہٕ دِوان زٕ روزنہٕ کینٛہہ۔ پانٛژن چھُنہٕ دِوان ژور روزنہٕ کینٛہہ۔ ستن چھُنہٕ دِوان شےٚ روزنہٕ کینٛہہ۔ برابر اکھ، ترٛےٚ، پانٛژھ، ستھ۔ وَإِذَا مَاتَ مِنَ الْأَرْبَعِينَ أَبْدَلَ اللَّهُ تَعَالَى مَكَانَهُ مِنَ الثَّلَاثِمِائَةِ۔ ییٚلہِ 40 منٛز چھُ نیران اکھ، کٔژو منٛز؟ خۄداے چھُ تُلان 300 منٛز اکھ، تھاوان تٔمۍ سٕنٛزِ جایہِ۔ کٔژو ہتو منٛز؟ 300 منٛز۔ تھاوان أمۍ سٕنٛزِ جایہِ۔ 40 چھُنہٕ دِوان 39 روزنہٕ۔ یِم کٔژ چھِ برابر؟ وَإِذَا مَاتَ مِنَ الثَّلَاثِمِائَةِ أَبْدَلَ اللَّهُ تَعَالَى مَكَانَهُ مِنَ الْعَامَّةِ۔ ییٚلہِ 300 منٛز چھُ کانٛہہ نیران دُنیا منٛز، خۄداے چھُ پتہٕ عوام منٛز أکِس چُنان۔ سبحان اللہ۔ خۄداے چھُ پتہٕ عوام منٛز أکِس چُنان۔ 300 تھاوان برابر۔ اب دیکھیے، مےٚ ووٚن نہٕ تۄہہِ واقعہ کینٛہہ، مےٚ ووٚن نہٕ تۄہہِ دلیٖل کینٛہہ، مےٚ ووٚن تۄہہِ حدیث وِد ریفرنس۔ یہِ چھُ اکھ نیٹ ورک، یِم چھِ بندگانِ خاص، یِم چھِ پاک بازان، یِم چھِ اولیاء اللہ، یِم چھِ اہل اللہ، یِم چھِ عرفا، یِم چھِ صوفیا، یِم چھِ خواص۔ دوستو، مےٚ ووٚن نہٕ تۄہہِ واقعہ کینٛہہ، دلیٖل کینٛہہ، حکایت کینٛہہ، مےٚ ووٚن تۄہہِ حدیث۔ اب دیکھیے، یہِ چھُ اکھ نیٹ ورک اکھ، 300، 40، 7، 5، 3، 1۔ یہِ چھُ برابر روزان مسلسل۔ یِہنٛز کٲم کیٛاہ؟ حضور فرماوان، فیہم یحیی و یمیت۔ فرماوان، یِمے چھِ تِم بندٕ، یِہنٛدے سۭتۍ چھُو تۄہہِ زِندٕ تہِ روزان، یِہنٛدے سۭتۍ چھُو مران تہِ۔ زِندٕ روزنس تہِ اولیاء اللہ ہن واسطہٕ، مرنس تہِ اولیاء اللہ ہن واسطہٕ۔ زِندٕ تہِ چھُو یِہنٛدے سۭتۍ روزان، کہیے، مران تہِ چھُو یِہنٛدے سۭتۍ۔ اونچا کہیے نا۔ زِندٕ تہِ چھُو یِہنٛدے سۭتۍ روزان، مران تہِ چھُو۔ بُتھِ بوٗزِو مہربٲنی کٔرِتھ توجہ۔ فرمووُکھ، و یمطر، و یمطر۔ روٗد کُس حض ترٛاوان؟ ؤنِو بڑِ بڑِ ؤنِو۔ شوٗشہِ میون زُو وَنَے بڑِ وَن۔ روٗد ترٛاوان خۄدا، یہِ چھے ژےٚ تہِ پتہ، مےٚ تہِ پتہ۔ یہِ چھِ اہل الحدیث بٲیِس تہِ پتہ، دیوبندی حضراتن تہِ پتہ۔ اتھ کُس کرِ انکار؟ مالک کل چھُ رب العزت۔ قادر مطلق چھُ رب العزت، اتھ کُس کرِ انکار؟ مگر حضور فرماوان، و یمطر، ترٛاوان چھُ روٗد خۄداے، مگر تیٚلہِ چھُ ترٛاوان ییٚلہِ یِہُنٛد وسیٖلہٕ چھُ آسان۔ نتہٕ کرِ روٗد تہِ بنٛد۔ گوٚو زندگی منٛز، زندٕ روزنس منٛز اَسہِ اولیاءن ہُنٛد واسطہٕ، روٗد رٹنس منٛز کُہُنٛد واسطہٕ؟ تۄہہِ چھو نِندرِ کھسان شاید، ہوشیاری چھوا؟ یہِ چھُ حدیث، اب سنیے۔ وینبت، دانہِ کُس کھالان؟ ژوٗنٛٹھۍ کُس پھۄلراوان؟ سبزی کُس وۄپداوان؟ ہے، ؤنِو حض بڑِ۔ سورُے کُس کران؟ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پتہ۔ حضور فرماوان، ییٚمہِ عقیدے توحید دیُت اَسہِ، فرماوان، وینبت، یُس تہِ کانٛہہ فصل زمین منٛز وۄپداونہٕ چھُ یِوان، وۄپداوان چھُ اللہ رب العزت، مگر واسطہٕ تہٕ وسیلہٕ چھُس بنان اولیاء اللہ۔ مےٚ دیٖتو سوالس جواب۔ یہِ گوٚو اولیاءن ہُنٛد حال۔ گۄڈٕ سٔتیو، تۄہہِ چھُو منومُت میلاد النبی کانفرنس، نبی سُنٛد حال کیٛاہ آسہِ؟ نبی سُنٛد حال چھُ یِتھ پٲٹھۍ، ٹاٹھیو بزرگو، نوجوان ساتھیو۔ مسلم شریفس منٛز حدیث، حضور علیہ الصلوۃ والسلام فرماوان، بينا أنا نائم أتيت بمفاتيح خزائن الأرض۔ بہٕ اوسُس آرامس، آرامسٕے منٛز آیہِ مےٚ تمام زمین چٮ۪ن خزانن ہٕنٛز کُنزٕ کرنہٕ عطا۔ سبحان اللہ۔ ٹاٹھہِ نبی، یہِ اوسا خواب کِنہٕ یہِ ٲس حقیٖقت؟ فرمان، فوضعت في يدي۔ ییٚلہِ بہٕ بیدار گوس، یہِ نا خواب اوس نہٕ کینٛہہ، یہِ ٲس حقیٖقت۔ تِم تمام زمین چٮ۪ن خزانن ہٕنٛز کُنزٕ آسہٕ مےٚ دستِ پاکن منٛز۔ نِندٕر ما کھٔژوٕ؟ خزانہٕ کٔمۍ سٕنٛدۍ؟ خزانہٕ کٔمۍ سٕنٛدۍ؟ حوالہٕ کس کٔرِن؟ نبی پاکس۔ ژےٚ تہٕ مےٚ کیٛازِ وتہِ دگ؟ ہاں؟ ژےٚ تہٕ مےٚ کیٛازِ وتہِ دگ؟ وَلہٕ بوز، حافظ ابن حجر عسقلانی رحمہ اللہ، ییٚمِس 1 لچھ حدیث زبٲنی یاد۔ کوتاہ؟ 1 لچھ۔ سندن متنن۔ تِمو چھُ بخاری شریفس شرح کوٚرمُت فتح الباری۔ تِم لیکھن تتھ منٛز، از برونٛٹھ 500 ؤری۔ فرماوان، بوٗزِو ہو لُکو، ییٚلہِ مےٚ پٮ۪ٹھ پَس چھُ، امہِ حدیث سۭتۍ گوٚو ثٲبت، یُس عربس منٛز تیٖل چھُ نیران، تیٖل، تِم خزانہٕ تہِ چھِ نبیَسٕے حوالہٕ۔ یوٗت تیٖل نبی صٲب یژھِ، تیوٗت چھُ نیران۔ نعرہ تکبیر، نعرہ رسالت۔ نبی سُنٛد مقام چھُ الگ کتھا۔ نبی سُنٛد مقام چھُ، أسۍ چھِ کران اولیاہن ہٕنٛز کتھ۔ ہے، کتھ کٔرِو کمن ہٕنٛز؟ اولیاہن ہٕنٛز۔ اولیاہن ہٕنٛز کتھ، تقواہس منٛز تہِ ٲسۍ یِہِنٛدۍ محتاج۔ یِہٕنٛز ذِکر نفع، یِہِنٛدِ ذِکرِ منٛز مُشکِلن حل، اور زِندٕ روزنس منٛز یِہِنٛدۍ محتاج، مرنس منٛز تہِ یِہُنٛدُے واسطہٕ، زٔمیٖنس منٛز فصل وۄپداونس منٛز تہِ یِہُنٛدُے واسطہٕ، روٗد پٮ۪نس منٛز تہِ یِہُنٛدُے واسطہٕ۔ تۄہہِ چھا توجہ؟ وَيُدْفَعُ الْبَلَاءُ، وَيُدْفَعُ الْبَلَاءُ۔ حضور فرماوان صلی اللہ علیہ وسلم، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ بے شک۔ ییٚلہِ کٲنٛسہِ نار لگان، مےٚ تہِ چھُ کُنہِ کُنہِ ساتہٕ وٕچھمُت کٲنٛسہِ نار لگان، یِمن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن وٕچھمُت مےٚ یکدم نیٖرِتھ ژلان، میانہِ دستہٕ نیرا۔ بے شک۔ پوٚز چھا؟ بے شک۔ میانہِ دستہٕ نیرا۔ چھُنا ژلان نیٖرِتھ؟ وٕچھ کیٛاہ فرمون حضور۔ فرمون، وَيَدْفَعُ الْبَلَاءَ۔ یِمے چھِ تِم بندگانِ خاص، یس تہِ کانٛہہ بلاے خۄداے ٹالان چھُ، ٹالان چھُ خۄداے، مگر یِہنٛدے وسیلہٕ چھُ ٹالان۔ مےٚ چھا اجازت؟ یِہنٛدے وسیلہٕ چھُ ٹالان۔ یِہنٛدے وسیلہٕ چھُ۔ گوٚو دوستو، توجہ، مہربٲنی کٔرِتھ توجہ۔ بیٚیہِ 2، 4، 5 منٹ دِمو بہٕ۔ نہ، نہ، مےٚ دِیِو تُہۍ معٲفی، مےٚ چھُ نذیٖر صٲبَس عرض کوٚرمُت۔ مہربٲنی کٔرِتھ۔ بہٕ کرا ہنٛگ تہٕ منٛگ۔ مےٚ چھُنہٕ بیٚیہِ جایہِ واز پرنہِ گژھُن کینٛہہ۔ لول چھُ۔ نہ حظ، ییٚلہِ یِم ٹھیٖک آسن، تیٚلی واتن یِم بیٚیہِ لٹہِ یور۔ اَسہِ چھُ وٕنکیٚن ڈاکٹرس نِش واتُن، تِم چھِ 5 بجے تام تَتہِ۔ تُہۍ چھِوا توجہ کِنہٕ نہ؟ بہٕ اوسُس عرض کران، مےٚ باسان تۄہہِ کھٔژوٕ نِندٕر۔ بہٕ اوسُس عرض کران، اولیاء اللہ ہٕنٛدۍ چھِ أسۍ محتاج۔ أسۍ کیٛاہ چھِ؟ دُنیاہَس منٛز تہِ چھِ۔ ؤنِو بَڑِ۔ دُنیاہَس منٛز کیٛاہ چھِ؟ تُہۍ ما چھِو کھوژان؟ حدیث بوٗزِو۔ بہٕ چھُس یِہوٚے دوٚیِم کَتھ وۄنۍ عرض کران۔ دوٚیِم کَتھ، دُنیاہَس منٛز تہِ چھِ أسۍ اولیاء اللہ ہٕنٛدۍ محتاج۔ حضرت ابو الدرداء کرن روایت۔ حضرت ابو، قال كنت مع رسول الله صلى الله عليه وسلم في المسجد۔ حضرت ابو الدرداء فرماوان، بہٕ اوسُس تاجدارِ مدنیَس سۭتۍ مسجدِ منٛز۔ کتہِ؟ فقال يدخل من هذا الباب رجل من أهل الجنة، فقام رسول الله صلى الله عليه وسلم إلى الصلاة، فخرجت من ذلك الباب فمضيت فنظرت هل أرى أحدا فلم أر أحدا، فدخلت فيه فقعدت إلى رسول الله۔ تاجدارِ مدنیَن فرموو، اے ابو الدرداء، وُنہِ وُنہِ اَژِ ییٚمہِ دروازٕ کِنۍ جنتی۔ نِندرِ بغٲر۔ وُنہِ وُنہِ اَژِ ییٚمہِ دروازٕ کِنۍ جنتی۔ فرماوان، بہٕ درٛاوُس اَمی جنتہٕ کہِ دروازٕ، اَمی دروازٕ کِنۍ نٮ۪بر۔ تاجدارِ مدنیَن لٲج نٮ۪ماز۔ بہٕ درٛاس دروازٕ کِنۍ نٮ۪بر، بہٕ چھُس اورٕ وٕچھان نیٚبٕرۍ کِنۍ۔ اورٕ ییٚلہِ نہٕ مےٚ کٕہٕنۍ آو اَتھِ تہٕ بہٕ آوُس واپس۔ مگر اَمی دروازٕ کِنۍ ژاس۔ اَمی دروازٕ کِنۍ بیوٗٹھُس رسولِ رحمتن نِش صلی اللہ علیہ وسلم۔ حضور اوس نماز مۄکلٲومٕژ اختتام کٔرِتھ۔ فقال أما إنك لست به يا أبا الدرداء۔ چونکہ یہِ ژاو نا اَمی دروازٕ کِنۍ واپس۔ حضور اوس فرموومُت اپٲرے جنتی۔ حضورو فرمووُس، ابو الدرداء، ژٕ نہ چھُکھ نہٕ سُہ۔ ژٕ چھُکھ نہٕ سُہ کینٛہہ۔ یعنی یہِ نہٕ ژٕ چھُکھ نہٕ جنتی، نہ۔ ییٚمِس جنتیَس مُتعلِق اَسہِ فرموو، ژٕ چھُکھ نہٕ سُہ، سُہ چھُ بدل۔ غٲب چھا أتھۍ وَنان کِنہٕ بیٚیہِ کُنہِ چھِ وَنان؟ ہے، کَتھ کٔرِو۔ بے شک۔ غٲب کَتھ وَنان؟ کِنہٕ بیٚیہِ کُنہِ چھِ وَنان؟ ثم جاء رجل حبشي فدخل من ذلك الباب وعليه جبة صوف فيها من أدم رام بطرفه إلى السماء حتى قام على رسول الله صلى الله عليه وسلم۔ منٛزٕ گوٚو ٹایم، حبشی شخص اکھ ژاو اَمہِ دروازٕ۔ کُس شخص؟ حبشی۔ حبشی شخص ژاو اَمی دروازٕ۔ مگر أمِس ہسا نظر آسمانس کُن، أمِس ہسا جُبہٕ لٲگِتھ، اتھ جُبس أمِس کٲم کٔرِتھ، اندو اندو کیٛاہ کٔرِتھ؟ نظر کوٚت؟ کتیُک؟ یہِ ژاو اَمی، ووت حضوٗرن نِش۔ فقال كيف أنت يا هلال؟ حضوٗرو فرمووُس، ہلال، ٹھیٖک چھُکھا؟ ہلال۔ تُہۍ نَے چھِو جوابٕے دِوان۔ ہلال۔ جواب ٲسِو۔ ٹھیٖک چھُکھا؟ أمِس ناو ہلال۔ أمِس کیٛاہ ناو؟ فقال بخير يا رسول الله، جعلك الله بخير۔ أمۍ کوٚر عرض، بہٕ اوسُس ٹھیٖک پٲٹھۍ، ٹاٹھہِ نبی، خۄداے تھٲینو حض تۄہہِ ٹھیٖک پٲٹھۍ۔ خۄداے تھٲینو تۄہہِ ٹھیٖک پٲٹھۍ۔ فقال رسول الله صلى الله عليه وسلم: ادع لنا يا هلال واستغفر لنا۔ فقال: رضي الله عنك يا رسول الله وغفر لك۔ حضورو فرمووُس، ہلال، تلہ میانہِ خٲطرٕ کر دعایہِ خٲر۔ میانہِ خٲطرٕ کر۔ اللہ اکبر۔ حضرت ہلالن کوٚر دعا، دوٚپُن، خۄداے روٗزِنو حضرت۔ فقال أبو الدرداء: فقلت له: استغفر لي يا هلال، فأعرض عني، ثم عاودته الثانية فأقبل على رسول الله صلى الله عليه وسلم، ثم قال: أراض أنت عنه يا رسول الله؟ حضرت ابو الدرداء فرماوان، مےٚ ووٚنمس، میانہِ خٲطرٕ تہِ کر دعا۔ أمۍ پھیُر روے مُبارک بیٚیِس طرفس۔ أمۍ پھیُر روے مُبارک۔ مےٚ ووٚنمَس دوٚیمہِ لٹہِ، تیٚلہِ مےٚ دوٚیمہِ لٹہِ ووٚنمَس، أمۍ پھیُر روے مُبارک حضوٗرن کُن۔ عرض کوٚرُن، ٹاٹھہِ نبی، تُہۍ چھِوا ییٚمِس رٲضی؟ تُہۍ چھِوا ییٚمِس رٲضی؟ حضوٗرو فرموو صلی اللہ علیہ وسلم، قال نعم، اوا، بہٕ چھُس أمِس رٲضی۔ قال رضي الله عنك وغفر لك، ثم خرج وهو رام بطرفه إلى السماء۔ أمۍ کوٚرنس دۄیہِ خٲر، امہِ پتہٕ ووٚتھ تہٕ درٛاو حضرت ہلال، مگر نظر کوٚکُن؟ آسمانس کُن۔ ہے، توجہ سان بوز۔ نظر کوکُن؟ فقال أبو الدرداء: لقد رأيت عجبا يا رسول الله، لقد أقبل وهو رام بطرفه إلى السماء وما يكلأ ثم خرج وهو على ذلك۔ حضرت ابو الدرداء فرماوان، مےٚ کوٚر عرض، ٹاٹھہِ نبی، بہٕ حض گوس حٲران، مےٚ کیٛاہ عجیٖب حالتا وٕچھ یہِ، اژوُن تہِ نظر، نیروُن تہِ نظر۔ کیٛاہ حض یا رسول اللہ؟ فقال رسول الله صلى الله عليه وسلم: لئن قلت ذاك إن قلبه لمعلق بالعرش، أما أنه لم يبق فيكم أكثر من ثلاثة أيام۔ ییٚتہِ چھُو حضوٗرو فرموو، اے ابو الدرداء، یہِ چھُے پکان فرشہِ پٮ۪ٹھ، أمۍ سُنٛد دِل چھُے عرشس سۭتۍ۔ کتھ سۭتۍ؟ أمۍ سُنٛد دِل چھُے عرشس سۭتۍ۔ عرشس سۭتۍ معلق۔ اور سۭتی فرمووُم حضوٗرو، ابو الدرداء، ترٛیٚیو دۄہو علاوٕ روزی نہٕ یہِ زِندٕ کینٛہہ۔ غٲب چھا؟ کتھ کٔرِو۔ بے شک، بے شک۔ غٲب چھا؟ بے شک۔ ترٛیٚیو دۄہو علاوٕ روزی نہٕ یہِ زِندٕ کینٛہہ۔ بس ترٛٮ۪ن دۄہن۔ فرمون، فأحصيت الأيام فلما كان اليوم الثالث وصلى رسول الله صلى الله عليه وسلم الفجر خرج من المسجد ونحن معه فخرج يؤم دار المغيرة بن شعبة فلقي المغيرة خارجا من داره فقال له: أجرك الله يا مغيرة. قال: يا رسول الله صلى الله عليه وسلم، ما مات في دارنا الليلة أحد. فرمون حضرت ابو الدرداء، بہٕ چھُس دۄہ گٔنٛزراوان۔ ییٚلہِ ترٛےٚ دۄہ گٔے، حضوٗرو پٔر فجر نماز، فجر نماز پٔرِتھ نیوٗکھ تشریف۔ أسۍ تہِ درٛاے حضوٗرن سۭتۍ۔ اکھ صحابی مغیرہ بن شعبہ، حضوٗرو نیوٗ أمۍ سُنٛدُے گرٕ تشریف۔ مغیرہ بن شعبہ چھُ نیٚبرٕ کنہِ۔ أمۍ ییٚلہِ حضوٗر وٕچھ صُبحٲے فجر پٔرِتھ تشریف انان صحابہٕ صٲب ہٮ۪تھ، أمِس گوٚو شک، حضوٗر چھِ آمٕتۍ تعزیتس۔ أمۍ کوٚر عرض، ٹاٹھہِ نبی، سانہِ گرِ گُزریو نہٕ کانٛہہ۔ سانہِ گرِ گُزریو نہٕ۔ حضوٗرو فرمووُس، قال بلى۔ فرمونس، اے مغیرہ بن شعبہ، ژےٚ نہ چھے نہٕ خبرٕے، چانہِ گرِ چھُ گُزریومُت۔ چانہِ گرِ چھُ گُزریومُت۔ بل توفي هلال۔ چانہِ گرِ ہا چھُ ہلال گُزریومُت۔ کُس؟ ہلال گُزریومُت۔ فالتمسه برسول الله فوجده في ناحية الدار في اصطبل له خار على وجهه ساجدا ميتا۔ ییٚلہِ تاجدارِ کائناتو یہِ پانے ژھونٛڈ۔ پانے ژھونٛڈ۔ یہِ وُچھُکھ سجدس منٛز دیُتمُت أمۍ امان۔ سبحان اللہ۔ کتھ منٛز؟ سجدس منٛز۔ أمۍ دیُتمُت سجدس منٛز امان۔ سجدس منٛز دیُتمُت امان۔ فأمر أصحابه فاحتملوه فولي أمره رسول الله بنفسه حتى دفن ثم أقبل على أبي الدرداء۔ حضوٗرو کوٚر آرڈر، أمِس کٔرِو غسل، أمِس ؤلِو کفن۔ ییٚلہِ غسل تہِ سپُد، کفن تہِ سپُد، دفن تہِ سپُد، حضوٗرو فرموو ابو الدرداہس، ابو الدرداء، اے ابو الدرداء، عرض کوٚرُن آقا، فرمونس، وَلہٕ بہٕ وَنے یہِ کُس اوس۔ سبحان اللہ۔ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اصل پٲٹھۍ چھِوا بوزان؟ زٔمیٖن کٔمۍ سُنٛد؟ زٔمیٖنس کُس تھاوان قٲیِم؟ زٔمیٖنس کُس دٔرٲیِتھ؟ حدیث بوٗزِو۔ حضوٗرو فرمووُس، یا ابا الدرداء، اے ابو درداء، أما إنه أحد السبعة الذين بهم كانت تقوم الأرض۔ ابو درداء، یہِ اوسُے تِمو ستو منٛز اکھ۔ سبحان اللہ۔ یہِ اوسُے تِمو ستو منٛز اکھ، یِمو ستو ہٕنٛدِ سۭتۍ زٔمیٖن چھِ قٲیِم روزان۔ یِمو ستو ہٕنٛدِ سۭتۍ زٔمیٖن چھِ قٲیِم۔ وبهم كنتم تستسقون۔ یِمو ستو ہٕنٛدِ سۭتۍ چھو تۄہہِ یِوان ترٛیش دِنہٕ۔ کیٛاہ یِوان دِنہٕ؟ ترٛیش۔ ترٛیش دِنہٕ وول کُس؟ وسیٖلہٕ کٔژ بنے؟ زٔمیٖن دٔرراوَن وول کُس؟ وسیٖلہٕ کٔژ بنے؟ فرمونس، بل هو خیرهم، بلکہِ اوس یہِ تِمو ستو منٛز تہِ ٹاپس۔ بلکہِ اوس یہِ تِمو ستو منٛز تہِ ٹاپس۔ دوستو، علماء فرماوان، ستھ چھِ آسان قطب۔ ستھ کم چھِ آسان؟ قطب چھِ آسان ستھ۔ یُس تِمن ٹاپس آسہِ، سُہ چھُ آسان غوث۔ کیٛاہ چھُ آسان؟ غوث۔ سُہ چھُ آسان غوث۔ اللہ اکبر، اللہ اکبر۔ ستن ہٕنٛدِ سۭتۍ چھِ زٔمیٖن قٲیِم۔ قٲیِم تھاوَن وول کُس حض؟ مگر وسیٖلہٕ کٔژ؟ گوٚو تقواہس منٛز کٕہٕنۍ محتاج أسۍ؟ اولیانٕے۔ ؤنِو، ؤنِو۔ اولیانٕے۔ کٕہٕنٛز ذِکِر چھُ مُشکِلن حل۔ کٕہٕنٛز ذِکِر چھُ دِلس نفع۔ ؤنِو بڑِ۔ کٕہٕنٛدِ سۭتۍ پٮ۪وان روٗد۔ اولیانس۔ کٕہٕنٛدِ سۭتۍ کھسان فصل۔ اولیانس۔ کٕہٕنٛدِ سۭتۍ أسۍ زِندٕ۔ اولیانس۔ مرنس کُہُنٛد واسطہٕ گژھان؟ اولیانس۔ اور فصل کٔمۍ سٕنٛدِ واسطہٕ کھسان؟ بلایہِ کٔمۍ سٕنٛدِ واسطہٕ ٹلان؟ زٔمیٖن کٔمۍ سٕنٛدِ واسطہٕ قٲیِم؟ اولیاء۔ ؤنِو بڑِ۔ اولیاء کرام۔ گوٚو، أسۍ کتھ چیٖزس منٛز چھِنہٕ اولیاہن محتاج؟ ہر رنگ۔ وۄنۍ روٗز ٲخری کتھ۔ ٲخرت۔ کیٛاہ؟ ٲخرت۔ ژھوٚٹ بوز حدیث پاک۔ چونکہ 15 منٹ ووٚن یِمو، تتھ پٮ۪ٹھ گٔے 14 منٹ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مےٚ دیٖزیو معٲفی۔ بہٕ چھُس معذرت خواہ۔ مےٚ چھُنہٕ واللہ رب العزت گواہ صحت ٹھیٖک کینٛہہ۔ مےٚ بوٗل نہ یہِ کینٛہہ۔ مےٚ ٲس تھپھ کٔرِتھ ییٚتٮ۪ن پکُن۔ مےٚ چھُنہٕ صحت ٹھیٖک۔ تُہۍ وٕچھِو روے تہِ کم سے کم۔ ٲخرس پٮ۪ٹھ فرماوان رسول کائنات، أكثروا من المعارف من المؤمنين۔ حضرت انس کٔر روایت مسلم فردوسس منٛز۔ فرماوان، مومنن سۭتۍ تھٲیِو زان۔ ؤنِو بڑِ۔ سٲری ما چھِو؟ مومنن سۭتۍ تھٲیِو زان۔ فإن لكل مؤمن قد جعل الله له شفاعة يوم القيامة۔ سُہ نہ چھُنہٕ کانٛہہ مومنٕے۔ سُہ نہ چھُنہٕ کانٛہہ مومن۔ وَن بڑِ۔ سُہ نہ چھُنہٕ کانٛہہ مومن۔ سُہ نہ چھُنہٕ کانٛہہ مومنٕے ییٚمِس نہٕ قیامتُک دۄہ خۄداے سفٲرِش کرنہٕ خٲطرٕ اختیار دِیہِ۔ سبحان اللہ۔ یعنی حضور فرماوان، أسۍ تھاو مومنن سۭتۍ زان، یِم ہم مۄکلاینَے پگاہ تمہِ گٹہٕ کار۔ یِم مۄکلاینَے پگاہ تمہِ گٹہٕ کار۔ تمے کوٚر عرض، نُنہٕ ریٚش عرض کوٚر شاہِ ہمدان۔ پیٖر جنتس نیٖزِ پانس سۭتۍ۔ وما علينا إلا البلاغ المبين۔ عزیزو معٲفی۔ اچھا، پٔرِو۔ پٔرِو۔ پٔرِو، پٔرِو جلدی سے جلدی۔